وعلى آله وأصحابه أجمعين. ربنا وابعث فيهم رسولا منهم يتلو عليهم آياتك ويعلمهم الكتاب والحكمة ويزكيهم إنك أنت العزيز الحكيم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اسلام گوٚو روشن، یہِ چھُ نوٗران چون۔ اسلام گوٚو روشن، یہِ چھُ نوٗران چون۔ بہٕ کرٕ ہا زُو فدا، یہِ چھُ فرمان چون۔ بہٕ کرٕ ہا زُو فدا، یہِ چھُ فرمان چون۔ مکس منٛز سوٗزنکھ پاک ذاتن۔ مکس منٛز سوٗزنکھ پاک ذاتن۔ یثرب بنیو مدینہ، یہِ چھُ کمال چون۔ یثرب بنیو مدینہ، یہِ چھُ کمال چون۔ اسلام گوٚو روشن، یہِ چھُ نوٗران چون۔ ہجرتُک حُکم ژےٚ سوٗزُے ذاتِ پاکن۔ ہجرتُک حُکم ژےٚ سوٗزُے ذاتِ پاکن۔ رفیق چھُے یارِ غار گوٚو یاران چون۔ رفیق چھُے یارِ غار گوٚو یاران چون۔ اسلام گوٚو روشن، یہِ چھُ نوٗران چون۔ مکہ تہٕ مدینہ چون مسکن، مکہ تہٕ مدینہ چون مسکن، تِم وتہٕ گار ہاے چھُ ارمان میون، تِم وتہٕ گار ہاے چھُ ارمان میون۔ بے قرار پان گٔے اُمہِ معبد، بے قرار پان گٔے اُمہِ معبد۔ وُچھُن ییٚلہِ والضحیٰ انہار چون، وُچھُن ییٚلہِ والضحیٰ انہار چون۔ ابو آبہنس واللہ لوہ آو چون، ابو آبہنس واللہ لوہ آو چون۔ وُچھ اتھ بہٕ در خواب، یہِ چھُ ارمان میون۔ وُچھ اتھ بہٕ در خواب، یہِ چھُ ارمان میون۔ اسلام گوٚو روشن، یہِ چھُ نوٗران چون۔ بہٕ کرٕ ہاے زُو فدا، یہِ چھُ فرمان چون۔ بہٕ کرٕ ہاے زُو فدا، یہِ چھُ فرمان چون۔ اللہ تبارک و تعالیٰ سُنٛد فضل، کرم تہٕ احسان، ییٚمۍ پروردگار عالمیٖنن اسہِ بیٚیہِ از اکہِ پھِرِ یِکوَٹہٕ جمع گژھنُک توفیق کوٚر عطا۔ اللہ تعالیٰ کٔرِن سون سمُن، منگُن، بوزُن، ونُن قبول۔ 7 ربیع الاول 1448 ہجری، یہِ ڈیٹ یعنی 1448 ؤری چھِ ہجرت کٔرمٕتِس گٔمٕتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ اوس پٔتمِس جمعہس پٮ۪ٹھ تۄہہِ برونٛہہ کنہِ یہِ عرض کوٚرمُت، انشاءاللہ الرحمن، یِنہٕ والہِ جمعہ پٮ۪ٹھ بوزو أسۍ سیرت النبی صلی اللہ علیہ وسلم۔ اور سیرت ییٚلہِ بوزو، پرو، وُچھو، پتہٕ گژھِ ونن وول تہِ آسُن تہٕ بوزن وٲلۍ تہِ آسٕنۍ۔ اسہِ گژھِ یہِ ایپلاے تگُن پانس پٮ۪ٹھ کرُن۔ یہِ سیرت گژھِ آسٕنۍ ایپلیکیبل، کہِ یُس یہِ سیرت ونن وول آسہِ، کہِ یہِ کِتھ پٲٹھۍ کرو أسۍ از پننہِ زندگی پٮ۪ٹھ فٹ۔ بے شمار کتاب آیہِ لیکھنہٕ سیرت النبی صلی اللہ علیہ وسلم کِس عنوانس پٮ۪ٹھ۔ اصل مقصد کیٛاہ چھُ؟ تُہۍ گٔژھِو جُڑٕنۍ محمد عربیَس سۭتۍ صلی اللہ علیہ وسلم۔ لیکھنُک تہٕ بوزنُک مقصد کیٛاہ؟ تُہنٛزِ زندگی منٛز گژھِ محمد عربی صلی اللہ علیہ وسلم سٕنٛز سیرت یِنۍ۔ ییٚلہِ أسۍ یہِ سیرت وُچھان چھِ، اکھ گوٚو کر سپٕدۍ تولُد محمد رسول اللہ صلی اللہ علیہ وسلم، توٚتتھ تہِ واتو أسۍ انشاءاللہ۔ مگر تمہِ برونٛٹھ چھُ گۄڈٕ وُچھُن کہِ عربسٕے یوت تا نہ، عربس بغٲر کیٛاہ حالات ٲسۍ پوٗرٕ دُنیاہس۔ ییٚلہِ بہٕ مولوی صٲب لاگان بیان کرُن، أسۍ ونان تمہِ ساتہٕ کیٛاہ ٲس حالت عربس؟ نصارا یِم ون عربس کیٛاہ ٲس حالت؟ تِم ٲسۍ نہٕ تمہِ ساتہٕ انٹلیکچُول، تِم ٲسۍ نہٕ تمہِ ساتہٕ دُنیاہس برونٛہہ کنہِ سۄ حالت پیش کران یۄس دُنیاہس پانس حالت ٲس۔ ژٕ مہٕ وَنٕے کہِ عربس کۄس حالت ٲس محمد عربی سٕنٛدِ یِنہٕ برونٛٹھ۔ ژٕ وَن پوٗرٕ دُنیاہس کیٛاہ حالت ٲس ییٚمہِ ساتہٕ کائناتس یِنٕے اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ عربسٕے یوت کتہِ ٲس حالت خراب؟ تتہِ اوس روم تہِ بنیومُت تیُتھُے، تتہِ اوس کسریٰ تہِ بنیومُت تیُتھُے، تتہِ ٲسۍ رومین ایمپائر تہِ تیُتھُے ظلم و تشدد کران۔ کسریٰ ہس منٛز یۄس حکومت ٲس، تِم تہِ ٲسۍ ظلم و بربریتٕکۍ شکار۔ پوٗرٕ دُنیا اوس تمہِ ساتہٕ انہِ گٹہِ منٛز۔ ژٕ کیٛازِ چھُکھ عربُکُے یوت ونان؟ بلکہ محمد عربی تتہِ چھُ عربُکُے یوت۔ تِم چھِ عالمگیر نبی ہیتھ سوٗزمٕتۍ ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ یعنی یِتھ پٲٹھۍ یہِ دیٖن چھُ عالمگیر دیٖن، یِتھے پٲٹھۍ چھُ محمد عربی صلی اللہ علیہ وسلم پوٗرٕ تمام دُنیاہُک عالمی نبی بنٲوِتھ سوٗزمُت ربِ کائناتن۔ گوٚو، امہِ ساتہٕ چھنہٕ اَسہِ وٕچھِنۍ صرف عربٕچ حالت کیٛاہ ٲس، امہِ ساتہٕ چھُ وٕچھُن پوٗرٕ دُنیاہُک نظام کیٛاہ اوس، پوٗرٕ دُنیاہُک سیٲسی رنگت کیٛاہ اوس، پوٗرٕ دُنیاہُک سسٹم کیٛاہ اوس، پوٗرٕ دُنیاہُک یِم ہیومن رائٹس ٲسۍ، تِم کِتھۍ ٲسۍ تمہِ ساتہٕ، پوٗرٕ دُنیاہُک یُس سماج اوس، یہِ کیُتھ اوس، پوٗرٕ دُنیاہُک یُس وۄتھُن بِہُن اوس، طور طریٖقہٕ ٲسۍ، اخلاق ٲسۍ، یہِ کیُتھ اوس؟ کیٛاہ عربٕے یوت اوسا ظٲلِم؟ نہ، تتہِ اوس پوٗرٕ دُنیا تمہِ ساتہٕ ظٲلِم۔ توے ووٚن ربِ کائناتن، یا ایھا الناس، لوٗکو، عربٕکی یٲتۍ نہٕ، مکہ شریف کی یٲتۍ نہٕ، بلکہ شمال و جنوب، مشرق و مغرب، انی رسول اللہ الیکم جمیعا۔ تمام لوٗکن ہٕنٛدِ خٲطرٕ سوٗزُس نبی بنٲوِتھ ذاتِ ذوالجلال حضرت اللہ۔ اتھ منٛز آو عرب تہِ، اتھ منٛز آو عجم تہِ، اتھ منٛز آو گورا تہِ، اتھ منٛز آو کالا تہِ، اتھ منٛز آو غریب تہِ، اتھ منٛز آو امیر تہِ، اتھ منٛز آو کرٛہُن تہِ، اتھ منٛز آو سفید تہِ، اتھ منٛز آو بوٚڑ مۄہنیو، اتھ منٛز آو لۄکُٹ مۄہنیو، اتھ منٛز آیہِ پوٗرٕ کائنات۔ کیازِ تۄہہِ سارنٕے ہٕنٛدِ خٲطرٕ آو رسول بنٲوِتھ سوزنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ ساتہٕ کیٛاہ ٲس حالت؟ اتہِ اوس امہِ ساتہٕ اکھ ظلم و تشدد۔ اگر دُنیاہس گژھِ خۄش غریبس پٮ۪ٹھ ظلم کرُن تہٕ تٔمۍ سٕنٛدۍ اتھے اوس نہٕ کانٛہہ رُکاوان، بلکہ یہِ اوس اکھ تصور دُنیاہس منٛز۔ انسان چھِ أسۍ یٲتۍ، باقٕے چھِ انسان نما جانور۔ یہودین ہُنٛد اوس یہِ دعویٰ۔ اصل انسان چھِ أسۍ، باقٕے یِم تہِ دُنیاہس منٛز انسان، یِم چھِ انسان نما جانور، یِم چھِ سانہِ خدمت خٲطرٕ بنٲومٕتۍ ربِ کائناتن۔ گوٚو، اتہِ ٲسیا وۄنۍ حالات ٹھیٖک کِنہٕ اتہِ تہِ ٲسۍ وۄنۍ خراب؟ وۄنۍ ما ٲسۍ یِم عربسٕے یوت خراب، یہِ اوس پوٗرٕ دُنیہُک نظامٕے گوٚمُت تِتر تہٕ بِتر۔ اتہِ ٲسۍ پوٗرٕ دُنیاہس منٛز اخلاقٕے گٔمٕتۍ تہس تہٕ نہس۔ کیازِ امیُک دعا اوس گۄڈے موٚنگمُت ابراہیم علیہ الصلوۃ، ربنا وابعث فیہم رسولا۔ خدایا، یِمن منٛز کرتن اکھ رسول مبعوث، یُس یِموٕے منٛز آسہِ۔ قرآن مجیدن ووٚن پتہٕ بیٚکِس جایہِ تٔمۍ سٕنٛز کٲم کیٛاہ آسہِ؟ هو الذي بعث في الأميين رسولا منهم۔ یِمنٕے منٛز سوٗز اَسہِ اکھ رسول۔ تٔمۍ کیٛاہ کٔر کٲم؟ يتلو عليهم آياته۔ تٔمۍ بوزنٲے ربِ کائنات سٕنٛز آیات، تٔمۍ بوزنٲے پروردگار سٕنٛز آیات۔ ويزكيهم، دوٚیِم چیٖز، یِہٕنٛز ظٲہری گندگی تہِ کٔرِو دوٗر، یِہٕنٛز باطنی گندگی تہِ کٔرِو دوٗر، یا رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو، دوٚیِم ذمہٕ دٲری آسہِ ژےٚ پوٗرٕ کائناتس۔ وَیُزَکِّیہِم، یِم کٔرِو پاک تہٕ صاف، یا رسول اللہ صلی اللہ علیہ وسلم۔ اکھ گوٚو ظٲہری گندگی کٔرِو یِمن نِش دوٗر، باطنی گندگی کٔرِو دوٗر، کفر کٔرِو یِمن نِش دوٗر، شرک کٔرِو یِمن نِش دوٗر، بدعت کٔرِو یِمن نِش دوٗر۔ وَیُعَلِّمُہُمُ الْکِتاب، یۄس کتاب تۄہہِ پٮ۪ٹھ بہٕ نٲزِل کرٕ، یہِ کتاب ہیٚچھنٲوزیٚکھ یِم، یا رسول اللہ۔ وَالْحِکْمَةَ، بیٚیہِ ہیٚچھنٲوزیوکھ حکمت۔ کیٛازِ؟ وَإِنْ كَانُوا مِنْ قَبْلُ لَفِي ضَلَالٍ مُبِينٍ۔ کیٛازِ یِم ٲسۍ تُہنٛدِ یِنہٕ برونٛٹھ کھُلن کھُلا گُمرٲہی منٛز۔ یِمن آز چھے نہٕ بالکل، یِم چھِ ییٖتیٛاہ دٔرِندٕ بنیمٕتۍ۔ یُس کعبس کرِ ننگے طواف، أمِس کوتاہ حیا آسہِ؟ یُس کورٮ۪ن زِندے کرِ درگور، أمِس سٕنٛدِس دِلس منٛز کوتاہ رحم آسہِ؟ یُس مےٚ ابتداہس منٛز کوٚر عرض، امہِ ساتہٕ اوس نہٕ عربٕے یوت کینٛہہ، بلکہِ پوٗرٕ دُنیاہس منٛز۔ اڑٮ۪ن جاین اوس یوٗتاہ معاملہٕ خراب، اگرے خاندار مرِ ہے، یہِ آیو تقدیٖر سۭتۍ، أمِس اوس زندگی اوٚتتھٕے تام، تٔمۍ کریو انتقال، مگر أمِس مستوراتہِ اوس پٮ۪وان أمۍ سٕے خاندارس سۭتۍ دزُن۔ کیازِ؟ ژٕ چھکھ نحوست، ژےٚ موٗدُے پنُن خاندار پننہِ برونٛٹھ۔ اس لیے ژےٚ منٛز چھےٚ نحوست، ژےٚ چھُے نہٕ وۄنۍ زِندٕ روزنُک حق۔ یہِ ٲس پوٗرٕ دُنیاہَس منٛز حالت، یہِ ٲس نہٕ اَمہِ ساتہٕ عربَسٕے یوت منٛز، بلکہِ عربَس منٛز کیٛاہ حالت ٲس؟ اَتہِ ٲسۍ زِندَے کورٮ۪ن دفن کران اَمہِ ساتہٕ، یِم کعبَس کران ننگے طواف۔ حیا کیٛاہ آسہِ؟ یِم کورٮ۪ن کران زِندَے درگور تہٕ رحم کیٛاہ آسہِ یِہنٛدٮ۪ن دِلَن منٛز؟ توے آو اکھ صحابی اکہِ ساتہٕ، أمِس چھُ قیس ناو، رضی اللہ تعالیٰ عنہ۔ دوٚپُن، مےٚ حض کرِ ٲٹھ کورِ دفن یا رسول اللہ صلی اللہ علیہ وسلم۔ آز بوزو أسۍ عربس کیٛاہ حالت ٲس، دُنیاہس کیٛاہ حالت ٲس محمد عربیس برونٛٹھ صلی اللہ علیہ وسلم۔ مےٚ حض آسہٕ ٲٹھ کورِ، تِمے کرٮ۪م دفن یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر یۄس یہِ ٲٹھِم کوٗر ٲس مےٚ رۄبِ کائناتن سوٗزمٕژ، بہٕ حض اوسُس کتام کارس درٛامُت گرِ نٮ۪بر واریاہ کال لوٚگُم اورٕ، تہٕ ییٚلہِ مےٚ بوٗز گرِ چھےٚ کوٗر سوٗزمُت رۄبِ کائناتن۔ مگر یہِ کوٗر چھےٚ وۄنۍ بٔڑ پہم گٔمٕژ، یہِ چھےٚ وۄنۍ گِنٛدان تہِ، یہِ چھےٚ وۄنۍ مےٚ سۭتۍ اسان تہِ، یہِ چھےٚ سورُے کران۔ ابتداہس منٛز پرُژھ مےٚ خاندارنہِ، یہِ کٕہٕنٛز؟ تٔمۍ دوٚپ، یہِ چھَنہٕ سٲنۍ، یہِ چھِ ہمساین ہٕنٛز تہٕ سٲنِس آنگنس منٛز چھےٚ یہِ منٛزٕ منٛزٕ گِنٛدنہِ وِنٛدنہِ یِوان۔ مےٚ دوٚپ، ٹھیٖک چھُ۔ مگر ییٚلہِ مےٚ پتہ لوٚگ، یہِ کوٗر چھےٚ ٲسمٕژ میٲنی یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ کیٛاہ کوٚر؟ مےٚ ووٚن پننہِ خاندارنہِ اَکہِ ساتہٕ، تھاوُن یہِ میٲنۍ بچی تیار۔ کیٛازِ؟ یہِ چھےٚ مےٚ وۄنۍ توٚتُتھ نِنۍ، یوٚتُتھ نہٕ یہِ وۄنۍ زانٛہہ واپسٕے پنُن گرٕ یی۔ ییٚلہِ میانہِ خاندارنہِ سٮ۪ٹھاہ اصرار کوٚر، مگر جاہلیتن اوسُم یوٗت نار ووٚلمُت یا رسول اللہ۔ امہِ ساتہٕ حض ٲس میٲنۍ حالت کیٛاہ، پوٗرٕ عربٕچ حالت ییٖژ خراب۔ مےٚ دوٚپ پننہِ خاندارنہِ، مےٚ گژھِ نہٕ برداشت، مےٚ وَنہِ کانٛہہ کورِ مول۔ یہِ سمجھووُکھ پتہٕ رسول اللہ صلی اللہ علیہ وسلم، اگر ترٛےٚ کورِ آسنَے، اگر زٕ کورِ آسنَے، یِتھ پٲٹھۍ آسکھ جنتس منٛز سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ میانہِ خاندارنہِ یہِ کٔر تیار، یہِ معصوم بچہِ چھُ پتہٕ پتہٕ پکان مےٚ، یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ جنگلس منٛز وٲتۍ، مےٚ لوٚگ دوٚب کھنُن۔ بہٕ چھُس ٹاسا ٹاسا تراوان، عرب چھُ کنیو۔ واتنٲیِنو تۄہہِ تہِ پروردگار، واتنٲیِن سانٮ۪ن والدینن تہِ پروردگار، واتنٲیِن اَسہِ تہِ پروردگار۔ اکھ سلامہ کرہو أسۍ تہِ محمد عربیس صلی اللہ علیہ وسلم۔ ییٚلہِ حظ بہٕ کنہِ چھُس ٹاسا ٹاسا تراوان تہٕ چاہ گوٚو تیار، مگر یہِ میٲنۍ بچی چھِ مےٚ پلون دِوان دٕنن، یہِ چھےٚ یورٕ تہِ دِوان دٕنن۔ ابا جان، چانٮ۪ن پلون کھٔژ گرد، وَلہٕ یِمن پلون دی پنٕنۍ کوٗر ژےٚ دٕنن۔ ژٕ کَمہِ خٲطرٕ یہِ چاہ کھنان؟ ژےٚ کیٛاہ اَتھ چاہَس کَرُن؟ مگر یا رسول اللہ صلی اللہ علیہ وسلم، أمِس چھُنہٕ اَمہِ ساتہٕ معلوٗم کہِ یہِ چاہ چھُس بہٕ أمۍ سٕنٛدے خٲطرٕ کھنان۔ ییٚلہِ حظ چاہ گوٚو تیار، مےٚ کٔر أمِس معصوٗم بچی تھپھ۔ ییٚلہِ تھپھ کٔرمَس، أمۍ کوٚر چوٗلَس ہُنٛد۔ مگر اَمہِ ساتہٕ چھےٚ یہِ پننِس مٲلِس تھلہِ تھلہِ وٕچھان، ابوٗ، ژٕ کیٛازِ مےٚ یہِ کران؟ ابا جان، مےٚ کُس قصوٗر؟ ژٕ کیٛازِ مےٚ ہوٚکِس تھپھ کٔرِتھ؟ مگر مےٚ حظ تُج یہِ کوٗر تہٕ یہِ ترٛٲوٕم اَتھ چاہَس منٛز، پٮ۪ٹھٕ دیُتمَس بوٚڑ پَل دٲرِتھ۔ ییٚلہِ أمۍ سٕنٛدِس کلس پٮ۪ٹھ یہِ پَل پیوٚو، اَمہِ پتہٕ چھےٚ مےٚ یہِ برابر توٚتام کرٛیکھ کرٛیکھ کران، ییٖتِس کالس نہٕ أمۍ سُنٛد ٲخری شاہ تہِ گوٚو بنٛد، یا رسول اللہ۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم یہِ بوٗز، دِلہِ مُبارک کوٗتاہ غمگیٖن گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ توے چھُ قرآن مجید فرماوان، وَإِذَا الْمَوْءُودَةُ سُئِلَتْ۔ أمۍ سٕنٛدِ کورِ پرٛژھ پروردگار، بِأَيِّ ذَنبٍ قُتِلَتْ۔ وَن سا ژٕ کتھ گۄناہس منٛز مٲرٕکھ أمۍ پنٕنۍ مٲلۍ تہٕ ماجہِ؟ اگر وۄنۍ آز وٕچھو، مےٚ ووٚن ابتداہسٕے منٛز، ونن وول گوٚژھ آسُن سیرت ایپلِکیبل کرن وول، یہِ گژھِ سانہِ زندگی منٛز یِنۍ۔ تٔمۍ دیُت توتہِ زندگی منٛز أمِس یِنہٕ 2 ؤری، ؤری، 3 ؤری وٕچھُن۔ اے وٕچھ، مگر اگر ژٕ پننہِ زندگی منٛز یہِ سیرت وۄنۍ ایپلاے کرکھ، تیٚلہِ وَن ژٕ، ژےٚ تہٕ أمِس، اَسہِ تہٕ یِمن کۄس فرق؟ آز تہِ چھُکھ نا ژٕ ریٖل کرناوان، ریٲضی کرناوان، ڈاکٹر صٲب، مےٚ ہیٚکیٛاہ اطلاع گۄڈَے میٖلِتھ کہِ یہِ چھا کوٗر أنٛدرٕ کِنہٕ یہِ چھُ نیٚچوٗ أنٛدرٕ کَنہِ؟ تِم ٲسۍ توتہِ دُنیاہَس دِوان یِنہٕ، مگر وٕنکِکۍ مُسلمانَن دیُت نہٕ أمِس بٔچی دُنیاہَس یِنہٕ۔ اگر کانٛہہ ڈاکٹر صٲب، اگر کانٛہہ تہِ فرد یِژھ کٲم کرِ، یاد رکھنا، قیامت کے دن اللہ تجھے کافروں کے صفوں میں کھڑا کر دے گا۔ کیٛاہ دۄیو ٹکو موٗجوٗب کوٚرتھا ژےٚ کٲنٛسہِ ہُنٛد نفس قتل؟ اور ییٚمِس اِنسانس نہٕ بالکل پَیی چھُ، صرف یتھ وننس پٮ۪ٹھ کہِ یہِ گژھِ نہٕ کوٗرٕے دُنیاہس۔ 100 نیٚچی والُک نکھٕ کانٛہہ بشارت نہٕ۔ اَکٲے کوٗر، اتھ پٮ۪ٹھ چھے بشارت دِژمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بشارت کۭژ؟ أتھۍ سماجس منٛز ییٚتہِ کورِ یُتھ اَمہِ ساتہٕ عزت تہٕ وقار چھُ یِوان دِنہٕ، یہِ گۄناہ چھُ یوٗت عام گوٚمُت، اَتھ چھُنہٕ کانٛہہ مُخالفت تہِ ہٮ۪کان کٔرِتھ۔ اَمہِ ساتہٕ چھُ اکھ نفر مکہ شریفس منٛز کھڑا گٔژھِتھ پوٗرٕ دُنیاہس چیلنج دِوان، لوٗکو، کوٗر نا چھَنہٕ نعمتٕے یٲژ، بلکہِ یہِ چھےٚ رحمت بنٲومٕژ پروردگار۔ پتہٕ ووٚنکھٕے یوت نہٕ، پتہٕ سوزٕ پانس ژور کورِ ربِ کائناتن محمد رسول اللہ صلی اللہ علیہ وسلم۔ یورٕ چھُنہ کِتھ ژور کورِ آسہٕ محمد عربیس صلی اللہ علیہ وسلم۔ پتہٕ کیٛاہ دیُتُکھ ہٲوِتھ؟ فاطمہ ٲس گرٕ اژان۔ ییٚلہِ یہِ گرٕ ٲس اژان، محمد عربی اوس پننہِ جایہِ تھوٚد ؤتھِتھ دروازس تام گژھان۔ اَتہِ ٲسِس کران دستِ مبارکس مویہِ، پتہٕ ٲسِس پننہِ جایہِ بیہناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ دیُتُکھ یوٗت لوٗکن ہٲوِتھ، مستورات آیہِ در خدمت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ ییٚلہِ اندر ژاے، سلام پتہٕ، کلام پتہٕ، دولت خانس منٛز چاہے امتٕچ موج کینٛہہ موجود، محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ؟ دۄن کورٮ۪ن ہٕنٛز موج بنٲومٕژ ربِ کائناتن، خاندارٕے نیوٗمُت واپس پروردگارن، بہٕ چھَس بیوہ۔ فرموس، ہمشیرا گوٚبُر ییٚتہِ چھُنہٕ موٗجوٗد، البتہ ترٛےٚ کھٔزٕر چھِ وٕنکیٚس دولت خانس منٛز موٗجوٗد محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ أنۍ یِم ترٛےٚ کھٔزٕر، کٔرِن أمِس اُمت چہِ ماجہِ حوالہٕ۔ کھےٚ سا۔ أمِس آسہٕ یِم لۄکچہِ بٔچی زٕ سۭتۍ۔ ییٚلہِ أمِس یِم سۭتۍ آسہٕ، اکھ کھٔزٕر دیُتُن أکِس کورِ، بیٛاکھ کھٔزٕر دیُتُن، وۄنۍ دوٚپُن، ترٛیٚیِم کھٔزٕر کھٮ۪مہٕ ہا بہٕ پانس۔ ییٚلہِ وۄنۍ یہِ پانس ہیوٚتُن کھیوٚن، ییٖتِس کالس اوس تِمو دۄیو بٔچِیو پانہٕ پنُن کھٔزٕر مۄکلومُت کھٮ۪تھ۔ أمۍ ماجہِ تُل یہِ کھٔزٕر تہِ، اورٕ دیُتُن أکِس بٔچی، اورٕ دیُتُن بیٚکِس بٔچی۔ پانہٕ روٗز بے فاقے۔ یہِ منظر وٕچھِتھ ووٚد عائشہ صدیقہ تہِ رضی اللہ تعالیٰ عنہا۔ ییٚلہِ وۄنۍ اورٕ آو محمد رسول اللہ صلی اللہ علیہ وسلم، عائشہ صدیقہ چھِ عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، یِتھ پٲٹھۍ حض سپدیو معاملہٕ، کوٗرا اکھ آیہِ، تٔمۍ سٕے آسہٕ زٕ بٔچی سۭتۍ۔ پتہٕ حض گوٚو یِتھ پٲٹھۍ معاملہٕ، مےٚ دِتۍ ترٛےٚ کھٔزٕر، تٔمۍ دِتۍ زٕ کورٮ۪ن، پتہٕ کھیٚیے بیٛاکھ پانس، مگر تِمو بٔچِیو دۄیو دیُتنس نہٕ کھٮ۪نہٕ کِہیٖنۍ، سُہ تہِ دیُتُن تِمنٕے۔ وٕچھِو، سیٖرت ایپلاے کرٕنۍ کیٛاہ گٔے۔ اگر ژےٚ تہٕ مےٚ وَنہِ کانٛہہ، دَپوس، ییٚلہِ نہٕ گُزارٕ اوسُس، تٔمِس ٲسا ژیٚٹۍ بَچہِ تھاوٕنۍ؟ کٲشرٮ۪ن ہُنٛد جواب چھُ آسان یی، ییٚلہِ نہٕ طاقت اوسُس، تٔمِس کٔمۍ وَنیو تیٚلہِ خانٛدر کَرُن؟ ییٚلہِ نہٕ طاقت اوسُس، تیٚلہِ کَتھ ٲسِس شُرۍ تھاوٕنۍ؟ یی چھا حض؟ وٕچھِو، اَمہِ ساتہٕ کیٛاہ درس چھُ دِوان محمد عربی صلی اللہ علیہ وسلم۔ یہِ چھُ وَنان، ییٚلہِ نہٕ أمِس طاقت اوس، أمِس کٔمۍ وَنیو یِم بَچہِ تھاوٕنۍ؟ فرموس عائشہ، ییٚمۍ کورِ، ییٚمۍ مستوراتہِ یہِ کٲم کٔر، وجبت لها الجنہ، جنت لیوٚکھُس مقدر ذاتِ ذوالجلال حضرت اللہ۔ أمِس لیوٚکھ پروردگارن جنت، کہِ پانس تھووُن کھٮ۪نَے، یِمن کورٮ۪ن دیُت۔ اتہِ ٲس سۄ یِژٕے یٲژ حالت، اتہِ آو اَکہِ ساتہٕ سعسعہ بن ناجیہ رضی اللہ تعالیٰ عنہ۔ ییٚلہِ أمۍ اسلام اوٚن، ایمان کوٚرُن قبوٗل، وۄنۍ چھُ یہِ ونان پنُن سورُے حال محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ چھا حض معلوٗم مےٚ کیٛاہ چھُ زمانۂ جاہلیتس منٛز کوٚرمُت؟ معجم الکبیرس منٛز روایت موجود۔ عملت اعمالا فی الجاہلیہ، بہٕ حض اوسُس زمانۂ جاہلیتس منٛز یِم اعمال کران۔ فہل لی فیہا من اجر، مےٚ ؤنِو نہ حض، مےٚ دِیا تتھ کانٛہہ اجر ذاتِ ذوالجلال حضرت اللہ؟ فرمووُس، سعسعہ، ژٕ وَن، ژٕ کم اعمال اوسُکھ زمانۂ جاہلیتس منٛز دِوان انجام؟ دوٚپُن، بوز حض، بہٕ حض کرٕ عرض۔ بہٕ حض درٛاس اَکہِ ساتہٕ گرِ، مےٚ رٲوۍ زوٗٹھ، یِمے زوٗٹھ ژھارنہِ درٛاو چون یار سعسعہ بن ناجیہ رضی اللہ تعالیٰ عنہ۔ ییٚلہِ ژیر گوٚو، بہٕ ووتُس أکِس جنگلس منٛز۔ زٕ اوٗنٹ کوتاہ لوَن وٕنکیٚس؟ کم از کم 2 لچھ لوَن نہ حض؟ ییٚلہِ گاو لوِ 80,000، 90,000، اوٗنٹ لوِ نا أمِس کھۄتہٕ زیادٕ۔ دوٚپنس، بہٕ درٛاس یِمے زٕ اوٗنٹ ژھارنہِ۔ ییٚلہِ بہٕ یِم ژھارنہِ درٛاس، بہٕ ووتُس أکِس جنگلس منٛز۔ اتہِ وٕچھُم شَڈٕہنا بنٲوِتھ، کوٹھنا بنٲوِتھ۔ تہٕ نیٚبرٕ کنہِ قبیٖلُک زیُٹھ بِہِتھ، أمِس سۭتۍ تلوار اتھس منٛز۔ ییٚلہِ بہٕ أمِس نِش ووتُس، مےٚ دوٚپ أمِس، ہے شخصا، ژےٚ ما سا وٕچھتھکھ ییٚمہِ رنگٕکۍ اوٗنٹ زٕ؟ تٔمۍ دوٚپ، آ، مےٚ وٕچھ، البتہ بیٚہہ۔ ییٚلہِ بہٕ بیوٗٹھُس، مےٚ ووٚن أمِس، ترٛیش داما بنیا تہٕ ترٛیش تہِ چیٚیِم۔ اَمہِ پتہٕ چھُس بہٕ أمِس وَنان، یا رسول اللہ، اَمہِ پتہٕ چھُس بہٕ أمِس وَنان، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کیٛازِ یوٚتَتھ انتظار کران، تلوار چھو اَتھس منٛز؟ یہِ حض چھُ مےٚ اورٕ یہِ قبیٖلُک زیُٹھ وَنان، أنٛدرٕ کَنہِ چھےٚ مےٚ، چھُ معجم الکبیرٕچ رِوایت۔ مےٚ حض چھُ یہِ وَنان قبیٖلُک زیُٹھ، بہٕ چھُس ییٚمہِ قبیٖلُک سردار۔ مےٚ چھےٚ أنٛدرٕ کَنہِ خاندارِنۍ، وٕنکِکِس وقتس منٛز ؤنِو تُہۍ ڈیلیوری گژھن واجِنۍ۔ اَتھ تلوارِ کیٛاہ چھُے کرُن؟ سونٛچان چھُس أنٛدرٕ کَنہِ، اگر مےٚ یہِ شیٚچھ وٲژ کہِ نیٚچوٗ زاو، تیٚلہِ روزِ تلوار نیامس منٛز، تیٚلہِ گژھِ نہٕ قتل۔ اگر مےٚ شیٚچھ آیہِ کہِ اورٕ زایہِ کوٗر، تیٚلہِ چھےٚ مےٚ تلوار کڑٕنۍ تہٕ تٔمِس چھِم ژھٕنٕنۍ زٕ ٹُکرٕ کٔرِتھ۔ تٔمِس چھِم ژھٕنٕنۍ زٕ ٹُکرٕ کٔرِتھ۔ بہٕ چھُس أتھۍ انتظارس منٛز۔ بہٕ حض چھُس أتی پراران تہٕ یورٕ آیہِ شیٚچھ۔ أمِس آو وننہٕ، اے قبیٖلہٕ کِس زِٹھِ، ژےٚ سوٗزٕے کوٗر۔ یام تٔمِس یہِ شیٚچھ وٲژ، یہِ گوٚو آگ بگولا، یا رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ دوٚپ، جلدی أنِو یہِ کوٗر۔ أمِس کورِ کرِ قبیٖلُک زیُٹھ وٕنکیٚس زٕ ٹُکرٕ، تاکہِ أمۍ سُنٛد نِشانے روزِ نہٕ دُنیاہَس منٛز موٗجوٗد۔ ؤنِو، یِتھٮ۪ن دِلن منٛز ہدایت ترٛاوُن پروردگار، یِتھٮ۪ن دِلن منٛز پتہٕ یِم بنٕنۍ محافظ کورٮ۪ن ہٕنٛدۍ، ماجن ہٕنٛدۍ، بیٚنٮ۪ن ہٕنٛدۍ، پوٗرٕ اُمتس کیٛاہ پوٗرٕ انسٲنیتس دِنۍ پیغام۔ ییٚلہِ حظ أمِس یہِ کوٗر زایہِ، مےٚ دوٚپ أمِس، ژٕ مہٕ کرُن یہِ کوٗر قۄربان، ژٕ مہٕ کرُن یہِ کوٗر قتل، وَلہٕ بہٕ ہٮ۪مہٕ نَے یہِ کوٗر مٔلۍ، مگر أمِس مہٕ کر زٕ ٹُکرٕ۔ أمۍ دوٚپ، کٲکِس؟ مےٚ دوٚپُس، یِم زٕ اوٗنٹ ژےٚ اَتھِ چھِ، ژےٚ دوٚپُتھ، یِم اوٗنٹ زٕ چھِ مےٚ اَتھِ، گژھ دۄشوَے اوٗنٹ گٔے ژےٚ، یہِ کوٗر کرُن مےٚ حوالہٕ۔ یہِ کوٗر کرُن۔ أمۍ دوٚپ، نہ، یہِ سودا چھُنہٕ منظوٗر، بلکہِ یتھ اوٗنٹنہِ پٮ۪ٹھ اورٕ اکھ سوار، سۄ اوٗنٹِنۍ تہِ چھےٚ ییٚتی ترٛاوٕنۍ، ادٕ کرنَے بہٕ کوٗر حوالہٕ۔ اگر ترٛےٚ اوٗنٹ دِکھ، تیٚلہِ دِمہٕ نَے کوٗر، اگر نہٕ ترٛےٚ اوٗنٹ دِکھ، تیٚلہِ ژَٹہٕ بہٕ أمِس کورِ ژےٚ برٛونٛہہ کنہِ گردن۔ مےٚ ووٚن أمِس، چلو، یہِ سودا چھُ منظوٗر، مگر ژٕ کر اکھ کٲم، ژٕ چھُکھ قبیلُک سردار، کانٛہہ نفرا سوزُن مےٚ اَتھِ، یُس تورٕ پتہٕ یہِ اوٗنٹ انہِ واپس تہٕ بہٕ رٹن چٲنۍ کوٗر۔ شرط منظوٗر۔ ییٚلہِ حظ بہٕ اورٕ آس واپس، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ کوٗر تہِ چھم سۭتۍ، بیٛاکھ نفر تہِ چھُم سۭتۍ۔ گرٕ یُتھُے ووتُس تہٕ یہِ کوٗر بچٲوٕم تہٕ اوٗنٹ سوٗزُم أمِس واپس۔ اوٗنٹ سوٗزمَس۔ یہِ کٔر مےٚ اکھ کٲم۔ مگر تۄہہِ چھا حظ معلوٗم، اَمہِ پتہٕ ترٛوو میٲنِس دِلس منٛز رۄبِ کائناتن یہِ جذبہٕ، یپٲرۍ اوسُس مالدار، یُس اکھ لڑکی بچاونہٕ خٲطرٕ 3 لچھ دی وٕنکِکہِ وقتہٕ۔ یہِ آسہِ امیٖرٕے کِنہٕ یہِ آسہِ غریٖب، یہِ آسہِ نہٕ مالدار۔ اَمہِ پتہٕ روٗدُس بہٕ یہِ کٲم کران، بہٕ اوسُس معلوٗم کران کتھ قبیلس منٛز سوٗز کوٗر رۄبِ کائناتن، تہٕ تور اوس تشریف نِوان سعسعہ بن ناجیہ۔ تور تور اوسُس گژھان۔ ییٚلہِ بہٕ بوزان فلٲنہِ قبیلس منٛز سوٗز کوٗر رۄبِ کائناتن تور تشریف، یپٲرۍ بوزہاو یتھ قبیلس منٛز سوٗز رۄبِ کائناتن کوٗر اور تشریف۔ وۄنۍ چھِ حظ پَے مےٚ کۭژاہ کورِ چھےٚ بچایمَژٕ؟ مےٚ حظ چھےٚ 360 کورِ بچایمَژٕ، یا رسول اللہ۔ کٔژ کورِ؟ 360 کورِ چھِ بچایمَژٕ أمۍ چٲنۍ صاحب صٲبن، یا رسول اللہ صلی اللہ علیہ وسلم۔ تَوَے چھُسے عرض کران، فهل لي فيها من أجر، اتھ منٛز میلیا مےٚ کانٛہہ اجر یُس مےٚ زمانۂ جاہلیتس منٛز 360 کورِ بچاے؟ بچایمٕے آسہٕ نہ حظ۔ ژےٚ چھے حظ پَے سۭتۍ کیٛاہ اوسُس دِوان؟ وۄنۍ اوس مےٚ یہِ معموٗلٕے بنیومُت۔ کوٗر اگر سوٗزُو رۄبِ کائناتن، ؤلِو سا، ؤلِو سا، سعسعہ بن ناجیہ دِیو زوٗٹھ۔ وۄنۍ ییٚمِس کوٗر ٲس زٮ۪وان، سُہ اوس مےٚ نِش نِوان زٕ اوٗنٹ تہٕ بہٕ اوسُس اورٕ کوٗر نِوان، یا رسول اللہ۔ اگر 360 کورِ، اتھ کٔرۍتو جمع، یِم کۭتیاہ اوٗنٹ چھِ سمان؟ اتھ کٔرۍتو پتہٕ حساب، یِم کۭتیاہ کرور چھِ سمان؟ ییٖژ رۄپے دِتھ، یوٗت مال دِتھ، یُس مےٚ یِم کورِ بچایہِ، یا رسول اللہ صلی اللہ علیہ وسلم، فهل لي فيها من أجر، مےٚ دِیا اتھ کانٛہہ اجر پروردگار؟ بوٗزِو اللہ تعالیٰ سٕنٛدۍ نبیَن کیٛاہ ووٚنُس۔ اے سعسعہ بن ناجیہ، ژٕ چھُکھ ونان مےٚ دِیا اتھ اجر پروردگار؟ مےٚ چھُ باسان خبر یِہوٚے عمل ما چھے آمٕژ پسند پروردگارس تہٕ ژےٚ چھُنَے اسلام خٲطرٕ کھولمُت سیٖن۔ یِہوٚے عمل ما چھےٚ رۄبِ کائناتس آمٕژ پسند؟ ژےٚ چھی ہدایت کوٚرمُت ذاتِ ذوالجلال حضرت اللہ۔ اتھ معاشرس منٛز اکھ نفر کھڑا گٔژھِتھ اعلان کرُن، ییٚمِس زٕ کورِ آسن، ییٚمِس ترٛےٚ کورِ آسن، تٔمِس دی جنت ذاتِ ذوالجلال حضرت اللہ۔ ییٚلہِ پتہٕ کائناتس یہِ تصور میوٗل، آز چھُ توے مٲلِس دپان، نیٚچوٗ چھُم نہٕ زیادٕ ٹوٹھ، ییٖژ پنٕنۍ لۄکٹہِ جگر چھُم ٹٲٹھ۔ بہٕ اوسُس راتھ أکِس جایہِ نکاح پرنہِ، تتہِ تہِ ؤنۍ مےٚ یہِ کتھ، مےٚ دوٚپُس، ہے، أمۍ سٕے کورِ۔ آز وٕچھِو، یُس معاشرٕ کورٮ۪ن زِندَے اوس دفن کران، آز چھُ مول کوٗر ہٮ۪تھ الگ روزان۔ آز چھُ مول ونان، بہٕ زینہٕ مگر کورِ ہٕنٛز بے قدری کرنہٕ برداشت۔ آز چھُ مول ونان، آز چھُ بوے ونان، اگر میٲنِس بیٚنہِ 10 لچھ رۄپیہِ تہِ لگن پرنس، راتھٕے اوس مےٚ بوے اکھ ونان، اگر میانہِ بیٚنہِ 10 لچھ تہِ لگن پرنس، تِم تہِ لاگس۔ مسلمان، ون یہِ صورت تہٕ یہِ سیرت کٔمۍ کٔرٕے ژےٚ عطا؟ ژٕ اوسُکھ نا سُے مسلمان، ژٕ اوسُکھ نا سُے انسان یُس کورِ نفرت چو نظرو اوس وٕچھان؟ ییٚلہِ أمِس کورِ چھی ژےٚ وۄنۍ خاندر آسان، ییٚلہِ یہِ گرِ نٮ۪بر نیٖرِتھ، ابا جان، پاپا، لالا، ٹاٹھیا، بہٕ نیرٕ، مٲلِس چھُ زن کمرٕے پھٕٹان۔ ییٚلہِ أمِس یہِ پنٕنۍ کوٗر آز وَنہِ، بہٕ نیرا خانٛدرٕ وِزِ، چھا اجازت؟ مگر مسلمان، دیُتُے کٔمۍ ژےٚ یہِ تصور؟ ہیا، ژٕ تہٕ بہٕ تہِ آسو نا یِمے پٔرِندٕ تہِ، اگر نہٕ کائناتس تشریف اَنہِ محمد رسول اللہ۔ ٹائم مۄکلیو، پروردگارا کورِ مالٮ۪ن یٲری۔ تَمہِ ساتہٕ تہِ ٲسۍ کورٮ۪ن وٕچھان بے قدری، وۄنۍ ووت بیٚیہِ سُے وقت۔ آز چھِ بیٚیہِ تِتھَے پٲٹھۍ بے قدری وٕچھان۔ اڑٮ۪ن ووٚنُکھ، تۄہہِ اوسوٕ بُتھُے یوت لایق، توے سوزو کورے یَس پروردگار۔ خدایا کر کورِ مالٮ۪ن سورِ سامان عطا۔ پروردگارا کر گوٚبرٕ مالٮ۪ن تہِ عطا۔ کر کورِ مالٮ۪ن عزتس رٲچھ۔ کر گوٚبرٕ مالٮ۪ن عزتس رٲچھ۔ خدایا یِمن نہٕ کورِ نکھٕ والنُک سامان کرُکھ عطا۔ یِم بے اولاد تِمن کر اولادِ صالحہ عطا۔ یِم بے اولاد اولادِ صالحہ عطا، یِمن کورِ ہٕنٛز ضروٗرت کوٗر عطا، یِمن نیٚچوۍ سٕنٛز ضروٗرت نیٚچوٗ کرُکھ عطا، یِمن روزگارٕچ ضروٗرت روزگار عطا، یتھ گامس تہٕ یتھ علاقس یٲری، یور نمازِ یِنہٕ والٮ۪ن یٲری۔ پروردگار عالمیٖنا، ییٚمِس یُس حاجت تٔمِس کر روا، ییٚمِس دُہکہِ پاسہٕ روا، محمد عربی سٕنٛدِ پاسہٕ روا، تٔمۍ سُنٛد فرما بردار بننُک توفیق۔ اے پروردگار، آز کر یتھ امتس پٮ۪ٹھ رحم، کٔشیٖرِ دِ کینسر نِش نجات، ٹیومرو نِش نجات۔ یا اللہ، یِم سٲری دعا قبول، بپاسِ رسول مقبول۔ وصلی اللہ تعالی علی خیر خلقہ محمد وعلی آلہ وصحبہ۔